تہِ حج کٔرِتھ؟ یس غریٖب، مطلب، یہِ ہیٚکہِ نہٕ تور گٔژھِتھ، سُہ ہیٚکہِ حج عمرہ یوت کٔرِتھ۔ اس کو حج عمرہ میرے پاس، رضا بب کے، ان کے پاس آتے ہیں۔ یِوان طواف تہِ کرنہٕ؟ کینٛہہ چھِ، وُنہِ چھُنہٕ یہِ تیار گوٚمُت کینٛہہ۔ مےٚ چھُ وُنہِ ییٚتہِ کٲم اَڑلِچ۔ تَمہِ پتہٕ یِیہِ طواف؟ آ، بِلکُل، لگن ییٚتہِ 7 دۄہ۔ یعنی کہِ ییٚتٮ۪تھ کرن ییٚتٮ۪تھ حج۔ یہِ چھُ حج، ییٚلہِ یَس نہٕ طاقت آسہِ۔ مےٚ ووٚن سیوٚد، یَس نہٕ طاقت آسہِ، سُہ ہیٚکہِ یور وٲتِتھ۔ آ، بس یُتُے چھُ کَتھ۔ تۄہہِ ووٚنوُ وُنۍ شیخ العالم صٲبَس مُتعلِق رحمتہ اللہ۔ نہیں، نہیں، شیخ العالم، اگر بہٕ وٕچھِ، آپ کو دیکھنا چاہیے۔ ییٚلہِ نہٕ ژےٚ اَتھِ تیٚلہِ چھُکھ ژٕ اوٚن۔ وۄنۍ کیٛاہ چھُکھ ژٕ اوٚن؟ تیٚلہِ کَرناوَکھ مےٚ ژٕ لیٚکہٕ۔ کیٛازِ کَرٕ؟ بہٕ چھُس فنا للہ اللہ باللہ۔ ژےٚ نہٕ سمجھ یِوان، مےٚ چھُنہٕ پوٚرمُت تہِ سا، مےٚ کَتہِ آو قرآن؟ بہٕ چھُس 30 سپارٕ قرآن سے پَران۔ ان کو ساتھ میں دوٚپمَے، یہِ چھُ شیخ العالمَس۔ مےٚ ووٚن تَمہِ ساتہٕ تٔمِس فقیٖرَس، مےٚ سا بَناو سا شیخ العالم۔ تٔمۍ دوٚپ، جاؤ، جاؤ گھر۔ مےٚ اوس نہٕ کانٛہہ سبقٕے پوٚرمُت۔ مےٚ کَتہِ آو قرآن؟ أسۍ ہے یورٕ۔ وَنے گۄڈٕ، یہِ چھُنہٕ کٲنٛسے۔ یہِ آو مےٚ فقیٖرَس اورَے قرآن۔ اورَے آو مےٚ قرآن۔ علمدارن تہِ پوٚر اورَے قرآن؟ تٔمۍ تہِ پوٚر اورَے، مےٚ تہِ آو اورَے قرآن۔ اچھا۔ آ، مےٚ چھُنہٕ کسی کا کوئی نہیں سبق پڑھتا تھا، نہ کوئی کسی آپ کو علم کو بھی وہ درسگاہ نہیں جانتا تھا۔ تۄہہِ کیٛاہ چھُ پیٖر صٲبَس سۭتۍ تعلُق؟